أمِس دِ داند۔ بہرحال، سُہ کتٕتۍ کوٚر تٔمۍ، کتٕتۍ نہٕ کوٚر۔ تیٚلہِ ٲسۍ نہٕ ژوٗرۍ کینٛہہ دربارن منٛز۔ تیٚلہِ ٲسۍ نہٕ ژوٗر، مےٚ چھُ اکھ چیٖز، بہٕ چھُس پوٚز وَنان۔ مےٚ گٔژھۍ تن سٲری ناراض۔ خۄدا صٲب نہ گژھِ نہٕ گژھُن۔ پتہٕ گٔے ییٚلہِ تِمو جمع کوٚر بِچارو، ٹکن ٲسۍ کھۄژان، دُمبرٮ۪ن اوس، تۄہہِ چھُو پتہٕے پانٛژِ پوٗژِس کوتاہ ویلیوٗ۔ تِمو بنٲے یِم نیٚبرٕ کنہِ یِم ڈیڈٕ آسہٕ سٲنِس دورس تامتھ ڈیڈٕ، بیٚیہِ بنووُکھ فاتح کوٹھرِ بنووُکھ پش۔ اتھ اوس نہٕ توٚتامتھ پش۔ 1965 منٛز کٔژ؟ 1965۔ امہِ پتہٕ گوٚو 1975 منٛز پانہٕ ؤنۍ برادری ییٚتہِ اختلاف۔ گٔے لڑٲے، گٔے لڑٲے، اختلافات گٔے۔ تہٕ شیخ عبداللہ صٲبُن اوس دور، وزیر اعلیٰ ٲسۍ، تٔمۍ سٕنٛدِ اجازتہٕ سۭتۍ وٲتۍ کشمیٖرس یتھ ترٛیورس منٛز 1976 منٛز اکھ اوقافٕچ ٹیٖم اکھ، یِمن قیادت اوس کران مرحوٗم خواجہ غلام رسول ڈار، سیکرٹری مرکزی اوقاف اوس۔ یہِ ووت بحکمِ شیخ محمد عبداللہ مرحوٗم۔ ووت یہِ کوٚت؟ یور ترٛیورس منٛز۔ 76 منٛز بنٲوٕکھ 15 اگست، بۄدوار ٲس یِتھَے پٲٹھۍ۔ دۄہ ٲس بۄدوار، الحمدللہ، آز تہِ ٲس بۄدوارٕے۔ تہٕ بنووُکھ ییٚتہِ کیٛاہ؟ اکھ کمیٹی، تہٕ کوٚر یہِ سانیو یِمو بُزرگو سورُے سُپرد کس؟ یہِ کس؟ اوقافس۔ تَمہِ پتہٕ ٲسۍ أسۍ خٲلی ؤریَس منٛز ہفتہٕ وٲرۍ پنٕنۍ ہفتہٕ رٹان۔ تی ٲسۍ حظ؟ چاہے کٲنٛسہِ اوس زٕ دۄہ یِوان، کٲنٛسہِ اوس اکھ دۄہ یِوان، کٲنٛسہِ اوس، تِم ٲسۍ پانے سورُے اہتمام کران۔ بہرحال، وۄنۍ درٛاو نوٚو آرڈر، اَسہِ چھُ سُہ تسلیٖم، أسۍ ما ہٮ۪کو وقتہٕ کِس گورنمنٹس اِنکار کٔرِتھ؟ یہِ چھُ ٹھیٖک۔ مگر یہِ ہسا چھُ میٲنۍ اون اوپینین۔ اگر أسۍ ہفتہٕ دار أمۍ سٕنٛدۍ، اولاد أمۍ سٕنٛدۍ، أمۍ سٕنٛدۍ درد آسہِ مےٚ کِنہٕ سُہ آسہِ اسلام آباد کِس؟ نہ حظ، مےٚ وَن حظ۔ نہ، مےٚ آسہِ حظ خوٗن اَتھِ یور، یہِ نجات مےٚ تہِ کَرِ کِنہٕ بیٚکِس؟ لہذا أسۍ چھِ محترمہ درخشاں اندرابی صاحبس التماس کران، ییٚمہِ دربارٕکہِ وساطت، یِم ہفتہٕ در یتھ منٛز منسلک چھِ، پرٛٮ۪تھ ہفتہٕ گژھِ اکھ اکھ نفر لاگنہٕ یُن یتھ دربارس منٛز مُلٲزِم۔ یہِ چھُ حق اَسہِ۔ اگر اَسہِ تۄہہِ دوٚپوُ ڈوٚل چھُنہٕ لاگُن کینٛہہ، اَسہِ کوٚر لبیک، ڈوٚل لوگ نہٕ اَسہِ کینٛہہ۔ یہاں کچھ انتظام ہی نہیں تھا۔ ییٚتہِ گژھن 15 مایکہِ آسنہِ۔ یہِ مایکہِ أنۍ مےٚ اَتھ مسجد شریٖف پٮ۪ٹھ، گرِ منٛز أنۍ مےٚ یِم۔ ییٚتہِ گٔے پرابلم، ییٚتہِ کُنہِ تہِ ڈوٚل گٲنٛٹہٕ لبیٛاے نہٕ اَسہِ ختمہٕ ژادر حظ کِہیٖنۍ۔ لہذا چھُس بہٕ درخشاں اندرابی جی التماس کران کہ ترٛیورٕ کِس زیارتس چھُ سُے شیخ یُس آز برونٛٹھ 1975 منٛز اوس۔ تِم پتہٕ چھُنہٕ یتھ بنان۔ اسہِ چھِ یِوان یور نُنہٕ گُر تہٕ تِلہٕ تلاو ہاونہٕ خٲطرٕ۔ اکھ جماعت آیہِ، تِمو دوٚپ زٕ پۄہر حظ دِمو یہِ کھڑا کٔرِتھ۔ پتہٕ نہ حظ گٔے، تنہٕ حظ گٔے زٕ ؤری۔ وۄنۍ آو بیٛاکھ جماعت، تِمو تہِ، وۄنۍ آیہِ اوترٕ بیٛاکھ جماعت، مگر اتھ چھِنہٕ کٲمہ گژھان۔ زٕ چیٖز، بہٕ چھُس کتھ ونان، ایمان ٲسۍزیو برابر تھاوان۔ موت چھُ اٹل، تتھ رُکٲیِو نہٕ کانٛہہ۔ خبر کتہِ تہِ بیٚہکھ، ولو، تتھ ونان قرآنِ مجید، أینما تکونوا یدرککم الموت ولو کنتم فی بروج مشیدہ۔ اگر سنگِ بنیادن تل، پہاڑن تل تہِ آسن، موت واتہِ تور۔ موت درٛایہِ نہٕ، تٔمِس چھُ ملاقات کرُن۔ اگر ییٚتہِ کمیٹی برخاست گٔے، ییٚتیُک یُس لوکل اوقاف ختم آو کرنہٕ، أسۍ چھِ وۄنۍ اوقافس گُزٲرِش کران، یا تہِ کٔرِو تُہۍ یتھ زیارت گاہس جدید طریٖقس منٛز تعمیٖر، ٹھیٖک چھا؟ نتہٕ ترٛٲیِو تُہۍ اَسہِ خٲلی شٮ۪ن رٮ۪تن۔ کٔژن؟ شٮ۪ن رٮ۪تن۔ بہٕ چھُس یہِ دعویٰ کران، دعویٰ انشاءاللہ، ییٚمہِ سٕنٛدِ نظرِ کرم سۭتۍ یہِ آسہِ ترٛٮ۪ن پۄہرن منٛز ییٚتہِ آسہِ لایٹہِ۔ کُنہِ اندٕ آسہِ نہٕ، ییٚتہِ آسہِ دپان یتھ چھُ شاید آسمان پیٚٹھۍ کِنۍ بناوُن۔ دینے والے بہت ہیں، دیتے بھی۔ یتھ چھا کم پنُن یِوان؟ اچھا، ییٚتہِ 1.5 کرور لوٚگ جامعہ، بُنمہِ جامعہ تہِ لوٚگ 1.5 کرور تقریباً۔ ییٚلہِ اَسہِ ییٚتہِ جامعہ تہِ کھڑا کرُن، اَسہِ تَگہِ نا أمِس بادشاہ سُنٛد یہِ درگاہ بناوُن؟ لہذا چھِ أسۍ محترمہ درخشاہ جی کران التماس، یِنہٕ پگاہ روزِ محشرس منٛز دعویٰ گیر سپدِ حٲجی مراد صٲب۔ حٲجی مراد صٲب یِنہٕ پگاہ دعویٰ گیر سپدِ۔ اسہِ ترٛووُے ژےٚ ہفتہٕ تہِ، اسہِ ترٛٲوٕے ژےٚ حکوٗمت، سُہ ٲس حکوٗمتٕے۔ کیٛازِ حکوٗمت مطلب گٔے یہِ کہِ أسۍ ٲسۍ ییٚتہِ کمیٹی پنٕنۍ، سُہ کمیٹی گٔے خیر آباد کٔرِتھ۔ وۄنۍ ما چھُ طاقت؟ مثال کے طور اگر بہٕ ممبر چھُس، اگر مےٚ طاقت آسہِ ہا، بہٕ لاگہٕ ہا نوٚٹ، بہٕ لاگہٕ ہا ڈُل، ہفتہٕ وٲلۍ یِہن۔ یا نہ، اگر تِمن بیٚکِس جایہِ مولوی صٲب واز پرنہِ آسہِ سوزُن، تس کڑُن 5000 رۄپیہِ بِل تنخواہ۔ دِنہٕ سا؟ اسہِ چھُ درد، أسۍ ما تھاوو یہِ بابہٕ سُنٛد یہِ دربار خٲلی کینٛہہ، بیٚکِس جایہِ کھالو چپ؟ نہ، ییٚمِس بادشاہ سُنٛد چھُ اَسہِ حق۔ أمِس سون جان قربان۔ أسۍ چھِ یہِ گُزٲرِش، یہِ چھُ بادشاہ جناب سید حاجی محمد مراد بخاری رحمۃ اللہ۔ یہِ چھُ قاضی القضات بزرگو، قاضی القضات، بجہِ بجہِ ہستی ییٚمِس بادشاہس نِش واژمٕژ، ییٚمِس پیٖر آسہِ عبداللہ برزش آبٲدی ہیوٗ، شیخ اسحاق رومی ہیوٗ، ییٚمِس آسہِ پیٖر، سُہ کوتاہ آسہِ، ییٚمِس مولا آسہِ فخر الدین، بٕڈبب آسٮ۪س علاؤالدین، ییٚمِس بڑٕ بٕڈبب آسہِ جلال الدین حسینی جہانیہ، جہانگس، ییٚمِس 15ہِم پیٖر آسہِ رلا با محمد رسول اللہ، سُہ بادشاہ شاہزادٕ کیُتھ آسہِ۔ لہذا یہِ اوس سون التماس، واز پرنٕچ چھنہٕ ضروٗرت کینٛہہ۔ أسۍ کرو راتس التماس، التجا یتھ درگاہس منٛز، پروردگارس منٛگو، ملکِ کشمیرس کر نارس گُلزار، نٔیِس زِراعتس دِ برکت، مالس دِ برکت، کارس دِ برکت، بیٚیہِ کر اَسہِ ہدایت عطا۔ یِم ماجہِ، بیٚنہِ، کورِ، بٲے، لۄکٕٹۍ، بٔڑۍ، بُزرگ یور آیہِ، پروردگار کٔرِنکھ نارس۔ لہذا بِہِو بحضوٗرِ قلب۔ کیٛاہ بِہِو؟ بحضوٗرِ قلب۔ تُہۍ مہٕ ترٛٲیِو نظر دٔچھِنۍ کَس لگوو ٹاس، کھووُر کیٛاہ کھیوٚو، ہُہ کُس کوٚت ہیوٚکُن۔ تُہۍ دٔپِو، اَسہِ چھُ روزُن تعظیٖمن منٛز یَتھ دربارس منٛز۔ آ، عٲش کٔرِتھ۔ خدایا رحمت دریائے آمیز قضائے قدرے ما را تمام اگر آلایش خلق گناہگار فراشویی از دریا به یک بار۔ پروردگار نزول رحمت، پروردگار نزول رحمت، پروردگار نزول رحمت، پروردگار از سٲنِس منٛگنس، سٲنِس سمنس، سٲنِس پرنس اجابت۔ بحق اللهم صل على محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد نبي الرحمة. اللهم صل على محمد. اَمہِ پتہٕ پرو گۄڈٕ نبی صلی نبی الرحمة، اَمہِ پتہٕ پرو گۄڈٕ نبی صلی مولود شریف۔ سيدنا محمد نبي الرحمة، اللهم صل على سيدنا محمد نبي الرحمة، نبي الرحمة، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد نبي الرحمة، شفيع الأمة، كاشف الغمة إلى يوم، لا حول ولا، لا حول ولا، لا حول ولا قوة إلا بالله. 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 لا حول ولا، لا حول ولا قوة إلا بالله. لا حول ولا، لا حول ولا قوة إلا بالله. لا حول ولا، لا ولا قوة إلا بالله، لا حول ولا قوة إلا بالله، لا حول ولا قوة إلا بالله. لا حول ولا قوة إلا بالله، لا حول ولا لا حول ولا قوة إلا بالله، لا حول ولا قوة إلا بالله. لا حول ولا قوة إلا بالله العلي العظيم. لا ملجأ ولا منجا من الله إلا إليه. لا ملجأ ولا منجا من الله إلا، لا ملجأ ولا منجا من الله إلا إليه. بحق اللهم سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد. نبي الرحمة، اللهم صل على محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد. نبي الرحمة۔ نعت شریف 5 منٹ، 5 منٹ۔ صل على سيدنا محمد وعلى آل۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد نبي الرحمة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد نبي الرحمة. شفیع الامة، کاشف الغمة إلى يوم القيامة۔ یپٲرۍ آسہِ فرید صٲب پرِ گۄڈٕ نعت شریف۔ بِچارٕ چھُ واریاہ عاشق یِمن اولیاہن، أمِس گوٚو ہارٹ اٹیک تہِ بِچارس۔ پیس میکر ترٲیِتھ، مگر توپتہٕ تہِ چھُ وۄنۍ۔ شفاء کٲمل۔ شفاء کٔرِو، شفاء کٔرِو۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. چانہِ دربارُک ہوا سٮ۪ٹھاہ خۄش لوٚگُم، تتھ گواہ چھُم خدا سٮ۪ٹھاہ خۄش لوٚگُم۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. ضایع گٔمٕژ مےٚ زندگٲنی چانہِ باپتھ یا رسول۔ ضایع گٔمٕژ مےٚ زندگٲنی چانہِ باپتھ یا رسول۔ ضایع گٔمٕژ مےٚ زندگٲنی چانہِ باپتھ یا رسول۔